السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِو حظ ٹھیٖک پٲٹھۍ؟ کھٮ۪و سا، کھٮ۪و سا پلیٹ۔ ہے، کر سا عٲش، گرم چھولے تیار چھِ۔ اکھ پلیٹا؟ آ، آ۔ رٔٹِو حضوٗر، کٔرۍتو عٲش۔ گرمٕے چھا؟ کھیٚتو گرم گرم چھولہٕ۔ آ۔ مَزٕ کیٛاہ سا چھُ مےٚ ییٚتٮ۪ن یَتھ چھولَس یِوان کھٮ۪نَس؟ ہے، ژےٚ وۄنۍ پَے چھے، پوٗرٕ علاقَس منٛز چھُس بہٕ مشہوٗر یَتھ چھولہٕ خٲطرٕ۔ زَن چھِ یہِ گۄڈٕنِکہِ لَٹہِ وٕچھُن۔ آ، نہ سا، دۄہَے ییٚتہِ ییٖتِس کھٮ۪وان۔ نہ سا، مےٚ پَے چھِ۔ ہے، بایا، دِکھ نہ سا 5 رۄپیہِ نوٹا اَکھ خۄداے سٕنٛدِ طرفہٕ۔ دَپان ٲسے نہٕ نقد دِوان۔ چھولہٕ چھُے کھیوٚن، کھےٚ۔ ہے بایا، ہے چھولہٕ نہ سا کھٮ۪مہٕ ہا نہٕ، نقدٕے دِتہٕ حظ کینٛژھا۔ بہٕ نہ سا نہٕ نقد دِوان، نہ چھُے مےٚ یہِ اصوٗلٕے تھوٚومُت۔ ہرگاہ ژےٚ کھیوٚن چھُے چھولہٕ، کھےٚ۔ ہے وَل سا، تیٚلہِ دِتہٕ 2.5 رۄپیہِ مگر نقدٕے۔ ہے دوٚپمَے نا یارٕ، ہرگاہ چھولہٕ چھُے کھیوٚن، کھےٚ، نقد دِمَے نہٕ بہٕ کینٛہہ۔ ہے بایا، تیٚلہِ وَن یہِ پوٚزُے، بہٕ ہا چھُس بیچھان اَوَے زِ کھٮ۪ن کھٮ۪مہٕ ہا کُنہِ جان جایہِ۔ ہاں؟